السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سون أزیُک یُس ٹاپِک چھُ، سُہ چھُ علمُک صرف، علمِ صرفُک فعلِ امر تہٕ فعلِ نہی۔ یُس پٔتِم ٹاپِک اوس، تَتھ منٛز پوٚر اَسہِ فعلِ ماضی تہٕ فعلِ مضارع۔ اگر سُہ وٕچھنَے آسہِ کٲنٛسہِ، تَمِچ لِنک دِمہٕ بہٕ ڈِسکرِپشَنَس منٛز، تہٕ بیٚیہِ لاسٹَس تہِ آسہِ، ویٖڈیو کِس لاسٹَس منٛز تہِ آسہِ تَمِچ لِنک، تُہۍ ہیٚکِو سُہ وٕچھِتھ۔ فعلِ امر پَرو أسۍ آزٕ، بیٚیہِ فعلِ نہی۔ فعلِ امر اگر أسۍ وٕچھو، فعلِ امر چھِ وَنان تَتھ کامہِ یَتھ منٛز اَسہِ کامہِ ہُنٛد حُکُم آسہِ آمُت دِنہٕ۔ یعنی کہ وہ کام ہے جس کے ذریعے کسی کام کا حکم دیا جائے۔ سُہ فعل ییٚمہِ ذٔریعہٕ اَسہِ کُنہِ کامہِ ہُنٛد حُکُم یی دِنہٕ، تَتھ چھِ وَنان فعلِ امر۔ فار ایگزامپل، اگر أسۍ وَنو، "دٲر کر بنٛد"، دروازٕ تھاو بنٛد، دروازٕ ترٛاو یَلہٕ، یہِ چھُ حُکُم یِوان دِنہٕ اَتِتھَس۔ یا بَتہٕ کھےٚ، چاے چےٚ، یا ییٚتھَس چھُ لیٖکھِتھ اضرب، لاے، اکتب، ژٕ لیکھ، اقرأ، ژٕ پَر، نم، شۄنٛگ، اذهب، ژٕ گژھ، اجلس، ژٕ بیٚہہ۔ یِم چھِ سٲری آمٕتۍ حُکُم دِنہٕ۔ تہٕ یِم یَتھ فعلَس منٛز وۄنۍ حُکُم یِن دِنہٕ، تَتھ فعلَس چھِ وَنان فعلِ امر۔ اگر أسۍ وٕچھو گۄڈٕنیُکُے یَتھ منٛز اضرب، اضربُک مطلب گوٚو مار، یعنی کہِ ژٕ لاے۔ اکتب، اکتب گوٚو لیکھ۔ اقرأ گوٚو پَر، یعنی کہِ ژٕ پَر، ٹھیٖک چھا؟ نم، سو، وَنہوس أسۍ سو جا اردوَس منٛز۔ اذهب گوٚو جا۔ تہٕ اجلس یُس ییٚتٮ۪س لیٖکھِتھ، اجلس گوٚو بیٹھ۔ یعنی کہِ یہِ سُہ فعل یَتھ منٛز أسۍ کُنہِ کامہِ ہُنٛد حُکُم دِمو، تَتھ کامہِ چھِ وَنان یا تَتھ فعلَس چھِ وَنان فعلِ امر۔ تہٕ پَتہٕ چھُ فعلِ نہی، اگر أسۍ وٕچھو، فعلِ نہی گوٚو وہ فعل ہے جس کے ذریعے کسی کام سے روکا جائے، سُہ فعل ییٚمہِ سۭتۍ أسۍ کُنہِ کامہِ نِش کانٛہہ رُکاوہون۔ فار ایگزامپل، أسۍ وَنو کٲنٛسہِ، "ژٕ مہٕ کر یہِ ہُہ کٲم، ژٕ مہٕ کر یہِ دٲر بنٛد، ژٕ مہٕ کر یہِ دروازٕ بنٛد، ژٕ مہٕ کھیٚوہٕے بَتہٕ، یا ژٕ مہٕ لایی، ژٕ مہٕ پَری، ژٕ مہٕ لیکھی۔" یِم سٲری یِن کَتھ منٛز؟ فعلِ نہیَس منٛز۔ اگر أسۍ وٕچھو، ییٚتہِ چھُ لا تضرب، یہِ چھُ فعلِ نہیَس منٛز۔ لا تضربُک مطلب گوٚو تو مت مار۔ ژٕ مہٕ لاے کینٛہہ۔ لا یُس چھُ، لا نفی چھُ یِوان، لا ہُک مطلب گوٚو نہیں۔ ییٚتھَس چھِ اَتھ وَنان لا نفی، یعنی کہِ نکارَس کُن دِوان یہِ۔ لا ہُک مطلبٕے گوٚو نہیں، یعنی کہِ ژٕ مہٕ لاے کینٛہہ۔ تضرب گوٚو مار۔ تہٕ ییٚلہِ لا اَتھ بٕتھِ لگاوو، سُہ گوٚو تیٚلہِ تو مت مار۔ اگر أسۍ اَمیُک وٕچھو، یہِ کِتھ کٔنۍ چھُ بَنان، یہِ چھُنہٕ زیادٕ مُشکِل کینٛہہ۔ تضرب۔ یُس مضارع چھُ یَتھ آسان چھُ، مضارعس منٛز یُس حاضرَس چھُ آسان، سُہ چھُ آسان تضرب، یعنی کہِ لاسٹَس چھُ پیش آسان، پیش چھُ اَتہِ ژھٕنُن ژٔٹِتھ، اَتہِ چھِ جزم دِنۍ۔ ٹھیٖک چھا؟ اَتہِ چھُ سکوٗن دِنۍ، پیش بدلہٕ چھِ سکوٗن دِنۍ، باقٕے چھُ یی لاسٹ، گۄڈٕ چھُس لگاوُن لا۔ لا تضرب، یہِ بنیو فعلِ نہی۔ لا تضربُک مطلب گوٚو تو مت مار۔ لا تکتب، اَمیُک مطلب گوٚو تو مت لیکھ۔ لا تقرأ، تو مت پَر۔ لا تذهب، تو مت جا۔ ذهب یذهب گوٚو جانا، تہٕ لا تذهب گوٚوس پَتہٕ تو مت جا۔ لا تجلس گوٚو تو مت بیٹھ۔ یہِ اوس أزیُک ٹاپِک فعلِ امر تہٕ فعلِ نہی۔